السلام علیکم دوستو، اکہِ ساتہٕ چھِ حضرت عمر رضی اللہ تعالیٰ عنہ، یِم چھِ پکان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلمن کُن، لیکن وتہِ سمکھیو اکھ جوان اکھ، اکھ شخص اکھ یُس زارو قطار ودان اوس۔ لیکن حضرت عمر ٹھہرے، یِمو ووٚن أمِس کہِ اے جوان، ژٕ کیٛازِ چھُکھ یوٗت ودان؟ معاملہٕ کیٛاہ چھُ، وجہ کیٛاہ چھُ؟ یِمو کوٚر سورُے معاملہٕ بیان أمۍ جوانن کہِ دوٚپنس، یِم تہِ یِم دُنیا منٛز نیران ٲسۍ، بہٕ اوسُس یِمن نِوان ژوٗرِ کفنہٕ، لیکن از گوٚو مےٚ تیوٗت بوٚڑ گۄناہ سرزد، بہٕ چھُس دپان مےٚ کریا رب العالمین معاف کِنہٕ نہٕ؟ حضرت عمر رضی اللہ تعالیٰ عنہ یِمو ووٚنُس، اے جوان، کُس گۄناہ گوٚوُے سرزد؟ دوٚپنس، از گُزرے، از درٛایہِ اکھ لڑکی اکھ ییٚمہِ دُنیا، مےٚ کوٚر أمِس سۭتۍ زِنا۔ مےٚ پٮ۪ٹھ آے شیطٲنی غلبات، شیطٲنی غلبہٕ گوٚو مےٚ پٮ۪ٹھ، شیطٲنی خواہشات گٔے مےٚ پٮ۪ٹھ ظٲہِر اور مےٚ کوٚر أمِس سۭتۍ زِنا۔ اَمی چھُس ودان یوٗت زارو قطار، بہٕ چھُس دپان مےٚ کریا رب العالمین معاف کِنہٕ نہٕ؟ ییٚلہِ یہِ کتھ بوٗز حضرت عمر رضی اللہ تعالیٰ عنہ، یِمو تہِ ووٚد زارو قطار، میانیو دوستو، یِمو تہِ ووٚد زارو قطار۔ لیکن یہِ جوان چھُس ونان، اے عمر، وۄنۍ کرناو تہٕ مےٚ سفٲرِش جناب محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، دِیو مےٚ کرِہا معاف رب العالمین۔ یِم درٛاے وۄنۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر ییٚلہِ خدمت اقدسس منٛز حٲضِر گوٚو، جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تشریف فرما، حضرت عمر چھُ ودان زارو قطار۔ نبی اکرم صلی اللہ علیہ وسلم یِمو فرموس کہِ اے عمر، ودان کیٛازِ چھُکھ؟ معاملہٕ کیٛاہ چھُ یہِ یوٗت؟ وجہ کیٛاہ چھُ؟ ژٕ کیٛازِ چھُکھ ودان؟ اور یِمو ووٚن أمِس یہِ واقعہ أمِس شخصہٕ سُنٛد۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلمو دیُت حُکُم کہِ یہِ شخص أنِہُن سا۔ شخص ییٚلہِ اَننہٕ آو، حضوٗرو فرمووُس، اے جوان، وَن سا، کُس گۄناہ گوٚوُے ژےٚ سرزد؟ یِمو کوٚرُس عرض، واریاہ بوٚڑ حظ گوٚو گۄناہ سرزد۔ نبی اکرم صلی اللہ علیہ وسلمو فرمووُس کہِ خۄداے سٕنٛز عظمت چھا بٔڑ کِنہٕ چون گۄناہ چھُ بوٚڑ؟ أمۍ کوٚر عرض، میونُے گۄناہ حظ چھُ بوٚڑ۔ وۄنۍ فرمووُس، کُس گۄناہ گوٚوُے ژےٚ سرزد؟ کیٛاہ ژےٚ کوٚرتھا شرک؟ یِمو ووٚنُس، نہ حظ، شرکہٕ کھۄتہٕ بوٚڑ حظ گوٚو مےٚ گۄناہ۔ دوٚپُس، ٲخٕر وجہ کیٛاہ چھُ، کُس گۄناہ گوٚوُے سرزد؟ یِمو ییٚلہِ ووٚن، مےٚ حظ کوٚر أکِس خاتوٗنہِ سۭتۍ زِنا، یۄس ییٚمہِ دُنیا درٛامٕژ ٲس، تو رسول پاک صلی اللہ علیہ وسلمو فرمووُس کہِ اے جوان، گژھ ییٚمہِ دربار منٛز نیر، ییٚمہِ دربار منٛز نیر، بہٕ کرے نہٕ معاف اتھ گۄنہس پٮ۪ٹھ کینٛہہ۔ یہِ شخص ییٚلہِ وۄنۍ ودان ودان بیٚیہِ واپس درٛاو، یہِ پھیوٗر جنگلن، بالن 40 دۄہن، ہیٚژٕن معٲفی رب العالمینس۔ 40 دۄہن چھُ برابر ڈیلی ودان میانیو دوستو، لگاتار چھُ یہِ ودان۔ اور 40 دۄہہِ آو حضرت جبریل امین علیہ الصلوۃ والسلام در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم اور عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ شخص آیاو، أمۍ یہِ زِنا اوس کوٚرمُت، أمِس کوٚر معاف رب العالمینن، کیٛازِ یہِ اوس زارو قطار ودان، أمۍ کوٚر توبہٕ، أمۍ کوٚر توبہٕ اصل پٲٹھۍ، أمِس کوٚر معاف رب العالمینن۔ تہٕ دوستو، نصیحت چھِ یہِ کہِ یُس تہِ گۄناہ آسہِ، معاف چھُ کران رب العالمین۔